فنعم أجر العاملين. وترى الملائكة حافين من حول العرش يسبحون بحمد ربهم وقضي بينهم بالحق. بسم الله الرحمن الرحيم. یہِ چھُ اکھ سوال ریگارڈنگ لیڈی ہٕنٛز جاب کرنس مُتعلق حظ۔ سوال فرمہٕ، Is it prohibited for Muslim women to do any kind of job? Is there any job which a Muslim lady can do after marriage? سوالس چھِ زٕ مرحلہٕ۔ اکھ مرحلہٕ چھُ کہِ أکِس خاتوٗنہِ خٲطرٕ چھا اسلامس منٛز کانٛہہ جاب کرنٕچ گُنجٲیِش؟ بیٛاکھ چھُ پتہٕ خانٛدرٕ پتہٕ ہیٚکہِ اکھ لڑکی جاب کٔرِتھ حظ۔ اسلام چھُ أکِس مردس تہِ تہٕ أکِس خاتوٗنہِ دِوان حق کماونُک۔ یِتھ پٲٹھۍ مردس چھُ کماونُک حق، تِتھے پٲٹھۍ چھُ أکِس خاتوٗن تہِ اسلام یہِ حق دِوان۔ البتہ اسلامن چھُ أکِس مردس خاتوٗنہِ مُقابل زیادٕ ذمہٕ دٲری تھٲومٕژ۔ أکِس خاتوٗنہِ مُقابل چھِ مردس اسلامن زیادٕ ذمہٕ دٲری تھٲومٕژ، تِکیازِ یہِ خاتوٗن یا تہِ آسہِ بحیثیت موج تہٕ أمۍ سٕنٛز ذمہٕ دٲری ہُنٛد خرچُک ذمہٕ دٲری یا أمۍ سٕنٛز مٲلی ذمہٕ دٲری کُس تُلہِ؟ گۄڈٕنٮ۪تھ خاندار یا پتہٕ أمۍ سُنٛد بچہِ۔ یا تہِ آسہِ بحیثیت کوٗر، أمۍ سُنٛد خرچہٕ کُس تُلہِ؟ مول موج۔ یا تہِ آسہِ بیٚنہِ، بحیثیت بیٚنہِ، تیٚلہِ تہِ چھِ اسلامن ذمہٕ دٲری تھٲومٕژ أمِس مٲلِس ماجہِ یا أہٕنٛدِس بٲیِس۔ گوٚو، یہِ چھِنہٕ کُنہِ تہِ مرحلس منٛز محتاج پننہِ پانٕچ کینٛہہ۔ وۄنۍ اگر نہٕ أمِس یِمن حالاتن منٛز نہ چھُ أمِس مولٕے، نہ چھُ أمِس بویی تہٕ نہ چھُ أمِس بچے، یہِ ہسا گٔے مجبوٗر پانہٕ کماونہٕ خٲطرٕ۔ اسلام چھا أمِس اجازت دِوان؟ اسلام چھُ أمِس اجازت، یہِ ہیٚکہِ کُنہِ تہِ قٕسمٕچ کٲم کٔرِتھ حظ، کھیتی باڑی کرِ یہِ، ییٚتنَس یہِ پنُن روزگار کمایہِ۔ مگر اسلامن چھُ أمِس تھوٚومُت شرط اکھ حظ، مردس مُقابل چھُ خاتوٗنہِ کینٛہہ ذمہٕ دٲری زیادٕ۔ تِمن چیٖزن منٛز چھِ زٕ چیٖز بُنیٲدی اہمیت تھاوان۔ اکھ گوٚو کہِ یہِ گژھِ نہٕ تتھ جایہِ گژھٕنۍ ییٚتنَس أمِس غیر محرم سۭتۍ خلوت گژھِ۔ کیٛاہ گژھِ؟ خلوت گژھِ۔ أسۍ وَنو کہِ آفسَس منٛز چھِ کران اکھ مرد تہٕ اکھ لیڈی کٲم حظ۔ یہِ چھِ زٕے کُرسی پٮ۪ٹھ بِہِتھ حظ۔ اورٕ آو نہٕ کانٛہہ نفر حظ۔ کمرٕ چھُنہ خلوت حظ۔ فتنُک چھا اندیشہٕ کِنہٕ نہٕ؟ گوٚو، أسۍ وَنو بُنیٲدی طور چھُ أمِس اسلام اجازت دِوان حظ۔ ییٚلہِ أسۍ جابٕچ کتھ چھِ ونان، کُم جاب؟ حلال جاب۔ ییٚلہِ أسۍ جابٕچ کتھ، أسۍ چھِنہٕ ونان بینک جاب یا بیٚیہِ کانٛہہ جاب، یہِ تُہۍ ذہنَس منٛز تھٲیِو، مےٚ ووٚن کانٛہہ تہِ جاب کرِ، اَمیُک مطلب گوٚو نہٕ کہِ سٲری جاب کرِ۔ نہ، بہٕ چھُس ونان کہِ یِم حلال جابز چھِ مردس خٲطرٕ تہِ، تِم چھِ حلال خاتوٗن خٲطرٕ۔ مگر أمِس کیٛاہ چھُ شرط؟ اگر زٕ مرد آسن آفسَس منٛز بِہِتھ، تِمن چھا پرابلم کینٛہہ؟ اگر کُن زوٚن تہِ آسہِ، یِہِنٛز چھَنہٕ پرابلم۔ مگر خاتوٗن چھِ اسلام دپان، یُتھ نہٕ یہِ خاتوٗن کٲنٛسہِ مردس سۭتۍ خلوت اختیار کرِ۔ دوٚیِم چیٖز، یہِ خاتوٗن چھِ، یہِ چھِ سراپا پردٕ۔ یہِ گژھِ نہٕ کُنہِ تہِ جایہِ، چاہے یہِ گرس منٛز ٲسِن یا یہِ گرِ نٮ۪بر ٲسِن، یہِ گژھِ نہٕ بے پردگی ہُنٛد مظٲہرٕ کرُن۔ کٔژ چیٖز گٔے؟ زٕ چیٖز۔ ترٛیٚیِم چیٖز چھُ أمِس آسان، أمِس خاتوٗنہِ، أمِس منٛز چھُ فِتنہٕ تھوٚومُت اللہ تعالیٰ ہن۔ چھا حظ کِنہٕ نہٕ؟ أسۍ چھِ ماجہِ وٲلۍ تہِ، کورِ وٲلۍ تہِ، بیٚنہِ وٲلۍ، چھا حظ کِنہٕ نہٕ؟ خاتوٗنہِ منٛز چھا فِتنہٕ کِنہٕ نہٕ؟ گوٚو، ترٛےٚ چیٖز چھِ أمِس۔ وۄنۍ اگر یہِ یِمو ترٛیٚیو چیٖزو نِش بچہِ، یہِ آسہِ تتنس ییٚتہِ نہٕ خلوت آسہِ کِہیٖنۍ حظ، یہِ آسہِ تتنس ییٚتنس نہٕ فتنُک آسہِ اندیشہِ کِہیٖنۍ، یہِ آسہِ تتنس ییٚتنس نہٕ أمِس بے پردگی ہُنٛد مظٲہرٕ آسہِ کِہیٖنۍ حظ، أسۍ کیٛاہ وَنو تیٚلہِ؟ تیٚلہِ چھُ حلال، تیٚلہِ چھُ حلالَس۔ اور بہٕ کَرٕ اضافہٕ اَتھ چیٖزَس منٛز، اَسہِ چھِ پنٕنۍ زندگی ہٕنٛدٮ۪ن شعبَن منٛز کینٛہہ شعبہٕ تِم تہِ، اگر أسۍ تَتِس خاص کر أمِس خاتوٗنہِ کٲم کرنَس اجازت دِمو نہٕ، أسۍ چھِ اَکہِ طرفہٕ اَکھ بچاو کران، مگر بیٚیہِ طرفہٕ گژھو أسۍ بیٚیِس غلطس منٛز مُلوث۔ ایگزامپل دِمہٕ بہٕ اَکھ حظ۔ ییٚتہِ چھِ سٲنۍ خاتوٗن، سٲنۍ کوٗر، سٲنۍ بیٚنہِ آسان ہیلتھس منٛز کران کٲم حظ۔ یہِ چھِ ڈاکٹر آسان حظ، یا یہِ چھِ آسان نٔرس حظ۔ بٮ۪مار چھا گژھان مردٕے یوت کِنہٕ خواتیٖن تہِ چھِ گژھان حظ؟ پگاہ گژھِ سٲنۍ موج کوٗر گژھِ بٮ۪مار، گژھِ نا؟ أمِس چھُ پگاہ ٹرٛیٖٹمٮ۪نٛٹ کرُن حظ۔ ییٚمہِ ساتہٕ یہِ أسۍ پرٛٮ۪تھ کُنہِ دٲدِس منٛز نِمہون کٔمِس نِش؟ مرد ڈاکٹرس نِش حظ۔ ییٚمہِ ساتہٕ ڈرٛٮ۪سِنٛگ کَرٕنۍ، سُہ کَرِ کُس؟ مرد، یُس اَتِنَس آسہِ، ایسسٹنٹ آسہِ۔ اَسہِ کوٚر یَپٲرۍ منع کٔمِس؟ خاتوٗنہِ، ژٕ کٔرۍ زِ نہٕ جاب، نہ کٔرۍ زِ ہیلتھَس منٛز، نہ کٔرۍ زِ کُنہِ جایہِ۔ تیٚلہِ کیٛاہ کوٚر اَسہِ بیٚیہِ طرفہٕ؟ پَنٕنۍ خاتوٗن دِژ نہ اَسہِ، مردَس حوالہٕ کٔر نہ اَسہِ۔ اہن حظ، أمِس خاتوٗن تہِ چھِ پَنٕنۍ ضروٗریت آسان حظ۔ پَگاہ چھِ أمِس بَچہِ، أمِس آسہِ پَگاہ بَچہِ آسہِ أمِس، أمِس آسہِ ولادت حظ۔ تَتہِ کُس کَرِ أمِس علاج؟ تَتہِ کَرَن مرد حظ۔ اور ولادتَس منٛز کٕم کنڈِشنہٕ چھِ أمِس خاتوٗن پیش یِوان حظ؟ بہٕ چھُس اَوَے کران کہِ پننہِ طرفہٕ اضافہٕ کہِ خاص کر کینٛژن شعبن منٛز یا یِتھے پٲٹھۍ چھِ اَسہِ تعلیٖم حظ۔ ییٚلہِ نہٕ سٲنۍ کوٗر خاتوٗن نِش پرِ، یہِ کَس نِش پرِ؟ یہِ پرِ مردس نِش، پرِ نَس۔ پھر آپ دیکھتے ہیں ہمارا حال کیا ہے، ہمارے معاشرے کا حال کیا ہے۔ گوٚو کینٛژن شعبن منٛز چھِ أسۍ ضروٗری أمِس کٲم کرنس موقعہٕ دیُن، مگر ہُم چیٖز چھِ تھاوُن خیال۔ کٕم چیٖز؟ پردٕ چھُ أمِس کرُن، خلوت چھَنہٕ أمِس اختیار کرٕنۍ، أمِس چھُنہٕ فتنہٕ بنُن کِہیٖنۍ۔ خاتوٗن کرِ مردس سۭتۍ کتھ، یہِ چھُنہٕ فتنہٕ کِہیٖنۍ۔ البتہ پٔتمِس جمعس منٛز پوٚر مےٚ، اللہ تعالیٰ چھُ فرماوان کٕمن؟ ازواجِ مطہراتن۔ کیٛاہ چھُ فرماوان؟ فلا تخضعن بالقول۔ ییٚلہِ کلام ٲسِو کٲنٛسہِ سۭتۍ کران، یہِ تہِ نرم لہجس منٛز ٲسِو کران۔ فیطمع الذی فی قلبہ مرض۔ تِکیٛازِ ییٚلہِ تُہۍ نرم رقیق کلام کٔرِو، ییٚمِس دِلس منٛز بٮ۪مٲرۍ آسہِ، یُس دِلی بٮ۪مار آسہِ، تٔمِس کیٛاہ گژھِ؟ تٔمِس گژھِ طمع، تٔمِس روزِ یاد کہِ یہِ چھِ مےٚ موج، یہِ چھِ ازواجِ مطہراتو منٛز۔ ییٚلہِ نبی سٕنٛدٮ۪ن خواتیٖنن، خاتوٗنن آیہِ، تٔمۍ سٕنٛدٮ۪ن ازواجِ مطہراتن آیہِ، سانٮ۪ن ماجٮ۪ن آیہِ یہِ گُزٲرِش کرنہٕ، یہِ وننہٕ کہِ تُہۍ ٲسۍزیو نہٕ نرم کلام کران، کلام گژھِ کرُن سیوٚد، سٹریٹ کرُن۔ أکِس عام خاتوٗنہِ کیٛاہ وَنو أسۍ؟ گوٚو ییٚتنَس یہِ جاب آسہِ کران حظ، بہٕ وَنہٕ کم سے کم شعبہ ہیلتھ یا ہیلتھ شعبہ یا ایجوکیشن ڈپارٹمنٹ، یِمن دۄن چیٖزن منٛز ہٮ۪کو نہٕ أسۍ کُنہِ تہِ صوٗرتس منٛز أمِس خاتوٗنہِ کٲم کرنس نِش رُکٲیِتھ کِہیٖنۍ أسۍ۔ مگر کر؟ ییٚلہِ پردُک مظٲہرٕ کرِ، ییٚلہِ یہِ خلوت آسہِ نہٕ أمِس، اور بیٚیہِ ییٚمہِ ساتہٕ یہِ فتنہٕ نِش پنُن پان بچاوِ، تیٚلہِ چھُنہٕ حرجہِ کِہیٖنۍ۔ مگر اَمہِ علاوٕ ییٚتنَس أسۍ کانٛہہ تہِ ڈپارٹمنٹ وٕچھو أسۍ، تَتٮ۪ن وٕچھو أسۍ کہِ کیٛاہ أمۍ سٕنٛدِ خٲطرٕ چھا یہِ۔ ییٚتہِ چھِ آنگن واڑی منٛز آسان أسۍ، ساروی کھۄتہٕ زیادٕ سِکیور جاب چھُ تیٚلہِ سُہ، چھُنہٕ حظ؟ ساروی کھۄتہٕ زیادٕ سِکیور جاب چھُ تیٚلہِ أمۍ سٕنٛدِ خٲطرٕ سُے حظ۔ مگر أسۍ ما وَنو أمِس، ژٕ گژھ سا پُلیٖسَس منٛز حظ، تَتہِ کیٛاہ چھُس کَرُن؟ سڑکہِ پٮ۪ٹھ بِہُن حظ، أمِس کیٛاہ چھِ لاگٕنۍ وردی حظ؟ تَتھ منٛز روزِ أمۍ سٕنٛز حشمت برابر حظ۔ گوٚو سٲری جاب وَنو نہٕ أسۍ أمِس خٲطرٕ، البتہ کینٛہہ جاب چھِ أمِس خٲطرٕ، ییٚلہِ شروٗطن تابع یہِ پَکہِ حظ۔ یہِ گوٚو أمۍ سُنٛد جنرلی جاب کرنُک مسلہٕ حظ۔ یہِ گوٚو واضح۔ اَمہِ پتہٕ چھُ أمِس خاتوٗنہِ ہُنٛد جاب کرُن آفٹر میریج، یہِ چھُ بیٛاکھ مسلہٕ۔ اکھ خاتوٗن ییٚمہِ ساتہٕ نکاح چھِ کران، نکاح چھُ اکھ ایگریمنٹ اکھ۔ یہِ چھُ دۄن بٲژن درمیان اکھ عہد و پیمان۔ اتھ عہد و پیمانس چھِ واریاہ تقاضہٕ۔ اتھ ایگریمنٹس چھِ واریاہ تقاضہٕ۔ تِمو تقاضو منٛز چھُ اکھ تقاضہٕ یہِ کہِ یہِ مرد نیرِ کماونہٕ خٲطرٕ، خاتوٗن سنبھالہِ گرٕ۔ مرد نیرِ کماونہٕ خٲطرٕ، أمۍ سٕنٛدۍ یِم تہِ ضروٗریات آسن، یِم تہِ کھٮ۪ن چٮ۪ن، پلو پوشاک، رہن سہن، یِم ضروٗریات پٲدٕ، یِم کرِ پوٗرٕ کُس؟ مرد۔ خاتوٗن کیٛاہ کرِ؟ خاتوٗن سنبھالہِ گرٕ۔ أمِس چھِ پنُن سورُے وقت تھاوُن وقف کٔمۍ سٕنٛدِ خٲطرٕ؟ پننِس خاندار سٕنٛدِ خدمت خٲطرٕ۔ اور خاندارس چھِ یہِ ذمہٕ دٲری کہِ یہِ آسہِ پرٛٮ۪تھ وقتہٕ کوٗشِش کران کماونٕچ۔ یہِ چھِ اکھ ایگریمنٹ حظ۔ اتھ ایگریمنٹس منٛز حظ دۄشوے انسان، دۄشوے فریق دٲخل گژھان چھِ۔ أمِس خاتوٗن کیٛاہ ایگریمنٹ چھُ؟ ایز پر ایگریمنٹ کیٛاہ چھُ أمِس؟ پنُن وقت کرُن وقف کٔمِس خٲطرٕ؟ خاندارس۔ یہِ چھِ دپان أمِس خاندارس، نہ سا بہٕ نیرٕ جاب کرنہِ۔ وقت کس کا، حق کس کا ہے؟ حق کسُنٛد؟ حق چھُ مردٕ سُنٛد۔ ییٚمہِ ساتہٕ خاتوٗن وَنہِ بہٕ نیرٕ جاب کرنہِ، گوٚو أمۍ سُنٛد یُس یہِ وقت 10 بجے پٮ۪ٹھ یا 11 بجے پٮ۪ٹھ 4 بجے تام، یہِ کسُنٛد وقت اوس؟ یہِ اوس مردٕ سُنٛد حق۔ خاندرٕ پتہٕ کسُنٛد حق بنیو یہِ؟ یہِ چھُ بنان آٹومیٹکلی کسُنٛد بنان حق؟ مردٕ سُنٛد۔ وۄنۍ چھِ دپان، نہ سا، مےٚ دِ سا یہِ حق واپس۔ یہِ کسُنٛد، یعنی، چھُ وۄنۍ طاقت، یہِ دِیا، کریا أمِس ایلو کِنہٕ نہٕ؟ یہِ کسُنٛد طاقت چھُ؟ مردس۔ اگر مرد کرِ ایلو پننہِ خاتوٗن، تِکیازِ حق اس کا ہے، حق چھُ أمۍ سُنٛد حظ۔ اگر مرد دی أمِس اجازت، نیر سا کر جاب، اتھ منٛز چھُنہٕ حرجہِ۔ کٕمن شروٗطن پٮ۪ٹھ؟ یِم شروٗط اَسہِ بیان کٔرۍ حظ۔ گوٚو، یہِ چھُ حق مرد سُنٛد۔ مرد چاہتا ہے کہ میں اپنی بیوی کو جاب کرنے کا اس کی اجازت دے دوں تو اس کا حق ہے۔ اگر نہٕ جاب کرنس اجازت دی، حق ہے کہ نہیں؟ حق چھا مردٕ سُنٛد کِنہٕ نہٕ؟ أمِس سٕنٛدِ گرس منٛز بِہُن یا أمۍ سٕنٛز خدمت کرٕنۍ 10 ٹُو 4، یہِ کسُنٛد حق چھُ؟ یہ مرد کا۔ اگر مرد اس سے وِڈرا کرتا ہے تو اس میں کوئی حرج نہیں ہے۔ اگر نہٕ اجازت دی، خاتوٗن چھا اجازت؟ خاتوٗن چھُنہٕ کُنہِ تہِ صوٗرتس منٛز اجازت۔ حتیٰ کہ فقہا چھِ ونان کہ اگر ہسا کُنہِ ساتہٕ یِمن دۄن بٲژن ایگریمنٹ پیٚیہِ پانہٕ ؤنۍ کرُن حظ، بیٛاکھ ایگریمنٹ، سُہ کیٛاہ گوٚو؟ خاتوٗن دَپٮ۪س، بہٕ کرٕ پنُن جاب اور یُس ژےٚ مےٚ یہِ ٹایم دیُتُتھ، 10 ٹُو 4 یا 11 ٹُو 4 یا what ever آسہِ تٔمِس ٹایمِنٛگ حظ، اتھ مُقابل دِمے ژےٚ بہٕ کانٛہہ اُجرت، پننہِ تنخواہ منٛز دِمے ژےٚ بہٕ کانٛہہ حصہٕ، یہِ تہِ چھُ جٲیز۔ نتہٕ کِتھ پٲٹھۍ اوس أمِس مردس أمۍ سٕنٛدِ تنخواہ منٛز رٹُن کینٛہہ حصہٕ جٲیز؟ ما اوس جٲیز؟ مگر یہِ کتھ اگینسٹ چھُ رٹان؟ یہِ چھُ رٹان ہۄتھ اگینسٹ یُس أمۍ پنُن حق ترٛوو۔ أمۍ دیُت پننہِ خاندارنہِ اجازت 10 ٹُو 4 گژھ سا جاب کرنہِ، یا ییٚمہِ ساتہٕ ژےٚ ٹایم چھُ یُس، مگر مےٚ دِ سا امیُک موٚزوٗرۍ، امیُک اُجرت، یہِ چھُ جٲیز۔ بہرحال، أسۍ وَنو، پرٛٮ۪تھ کُنہِ صوٗرتَس منٛز چھُ یہِ حق کٔمۍ سُنٛد؟ مردٕ سُنٛد۔ مرد دی اجازت خاتوٗنہِ جاب کرنس، اس کو اجازت ہے۔ اگر نہٕ دیس، کسی بھی صورت میں اس کو اجازت نہیں ہے کہ سۄ کرِ خاندار سٕنٛدِ اجازت بغٲر جاب۔ اور اگر یہِ تہِ پیٚیہِ نوبت کہِ خاندار وَنہِ خاندارنہِ، بہٕ دِمے تیٚلہِ جاب کرنس موقعہٕ ژےٚ، ییٚلہِ ژٕ پننہِ سیلری ہُنٛد کانٛہہ حصہٕ مےٚ دِکھ، یہ بھی جائز ہے۔ نتہٕ چھُنہٕ کُنہِ تہِ صوٗرتس منٛز أمِس خاتوٗنہِ، تِکیازِ ییٚمہِ ساتہٕ یِم خانٛدرُک ایگریمنٹ کران چھِ، اتھ ایگریمنٹُک تقاضہٕ چھُ، یہِ خاتوٗن دی پنُن سورُے وقت بحیثیت خدمت گُزار کٔمِس؟ خاندارس۔ اور خاندار سٕنٛز ذمہٕ دٲری چھِ یہِ کہِ یِم تہِ أمۍ سٕنٛز ضروٗریات آسن، سارے ضروٗریات، تِم کس کرِ پوٗرٕ؟ خاتوٗن کیازِ کرِ جاب؟ خاتوٗن کیازِ کرِ جاب؟ اس کو پیسہ ملے اور تاکہ وہ اپنی ضروریات پورا کرے۔ کِنہٕ شوقن کرِ کانٛہہ؟ شوقن دَپس، شوقن چھُنہٕ پرواے کہِ ژےٚ چھِ بِہُن گرِ حظ۔ اگر أمۍ سٕنٛز ضروٗریات چھِ، سُہ کس پوٗرٕ؟ أمۍ سٕنٛز ضروٗریات پوٗرٕ کرنس چھِ ذمہٕ دٲری مردس۔ ییٚلہِ تٔمۍ ذمہٕ دٲری ہیٚژ، اس کو ضرورت نہیں ہے۔ لہذا کٔرِتھ چھُنہٕ أکِس خاتوٗنہِ خانٛدرٕ پتہٕ کُنہِ تہِ صوٗرتس منٛز جاب کرنُک اجازت، الا أمِس خاندار اجازت دی یا یِم کرن ایگریمنٹ پانہٕ ؤنۍ کہِ اگر ہسا ژٕ سیلری منٛز کانٛہہ حصہٕ مےٚ دِکھ، تتھ صوٗرتس منٛز چھُس اجازت، باقٕے چھُس نہٕ کینٛہہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔